راہُل۔ ہاں مہراج۔ گاڈٕ بتہٕ۔ گاڈٕ بتہٕ؟ یتھ گرمس منٛز کُس کھیٚیہِ گاڈٕ؟ گاڈٕ بتہٕ؟ نہ، نار وۄتھِ نار، گاڈٕ چھنہٕ کھیٚنۍ۔ ہاے ہاے، ژٕ چھُکھ نہٕ سمجھانٕے۔ گاڈٕ بتہٕ، گاڈٕ بتہٕ۔ گاڈٕ بتہٕ؟ مےٚ چھِنہٕ یتھ گرمس منٛز گاڈٕ کھیٚنے۔ کینٛہہ تہِ کٔرۍتو تُہۍ۔ ہے، بہٕ چھُکھ پوٚز وَنان، بہٕ چھُس نہٕ گاڈٕ کھٮ۪نٕچ کَتھ کَران کینٛہہ، بہٕ چھُس پلے گاڈٕ بَتٕچ کَتھ کَران۔ اچھا، پلے گاڈٕ بَتہٕ۔ آ۔ مطلب گاڈٕ بَتہٕ ما دِیہِ؟ وٕنکٮ۪ن کَتہِ چھُ گاڈٕ بَتہٕ؟ گاڈٕ بَتہٕ چھُ آسان ڈسمبرَس منٛز۔ تہٕ اَمہِ خٲطرٕ ووٚن مےٚ کہِ ژےٚ چھے پَتہ گاڈٕ بَتہٕ پلے چھُ گژھن وول، 14 جوٗن چھُ یہِ پلے گژھن وول ابنیو تھیٹرَس منٛز شامنَس 5:30 بجے۔ 5 بجے تام وٲتۍزیو تُہۍ سٲری۔ وۄنۍ اوس دٔلیٖل تھوڑا بہت۔ گۄڈٕنٮ۪تھ گاڈٕ بَتہٕ یُس چھُ راہُل، یہِ پلے چھُ لیوٗکھمُت راکیش روشن بٹ جی یَن۔ تہٕ یہِ چھُ ڈایریکٹ مےٚ کوٚرمُت۔ تہٕ یہِ چھُ پیٖر پنچال سنستھا یۄس زَن چھِ سۄ چھِ اَتھ پریزنٹ کران۔ تہٕ J&K Academy of Art, Culture, Languages چھُ، تِمو چھُ شروع کوٚرمُت اکھ ویٖکلی تھیٹر۔ Weekly theatre. بڑٕ اصل انیشیٹو تُل تِمو یہِ ویٖکلی تھیٹرُک۔ ساپتاہِک تھیٹر چھِ تِم کران، ہر سیٹرڈے اکھ اکھ پلے کران۔ تہٕ اتھ فیسٹیولس منٛز کوٚر واریاہو پارٹسپیٹ۔ وۄنۍ آیہِ سٲنۍ باری تہِ۔ مگر اسہِ سوٗنٛچ، أسۍ کیٛازِ کرو بیٚیہِ کانٛہہ پلے فی الحال، أسۍ کیٛازِ کرو نہٕ گاڈٕ بتہٕ؟ بیٚیہِ سُہ تہِ کٲشِر پٲٹھۍ۔ سُہ تہِ کٲشِر پٲٹھۍ۔ Promotion of our culture, language. پنٕنۍ لینگویج چھِ زِندٕ تھاوٕنۍ، تہٕ اسہِ دوٚپ نہ، أسۍ کرو گاڈٕ بتہٕ۔ تہٕ یہِ گاڈٕ بتہٕ پلے یُس چھُ راہُل، ژےٚ چھُتھ کوٚرمُت؟ آ، مےٚ چھُ کوٚرمُت، بِلکُل۔ چھُنا کوٚرمُت؟ آ۔ وۄنۍ وَن سا ژٕ گۄڈٕ پَنٕنۍ ایکسپیرینس وٕچھن والٮ۪ن خٲطرٕ۔ یہِ چھُ بَڑٕ اکھ اَصٕل پلے، کامیڈی پلے چھُ یہِ۔ یہِ چھُنہٕ صرف کامیڈی کینٛہہ، اَتھ منٛز چھُ اکھ یُس میسیج تہِ چھِ کمیونٹی۔ بِلکُل۔ تِہٕنٛز پین آف، یُس پین چھِ، ایکسوڈس چھُ، تَمیُک، سُہ چھُ اَتھ منٛز۔ پَتہٕ کِتھ پٲٹھۍ ییٚلہِ سُہ کِرایہِ گَرَس پٮ۪ٹھ چھُ روزان، سُہ چھُنہٕ ہٮ۪کان واریاہ تہوار مَنٲوِتھٕے تَتہِ۔ آ۔ پَتہٕ ییٚلہِ سُہ پَنُن مکان چھُ بَناوان، کِتھ پٲٹھۍ چھُ سُہ بَناوان، کَمہِ ہارڈشِپو پَتہٕ چھُ سُہ مکان بَناوان، تَمہِ پَتہٕ چھُ سُہ یَژھان کہِ ییٖتیٛاہ تہِ مےٚ فیسٹِول، ییٖتیٛاہ تہِ مےٚ ٹریڈِشن ٲسۍ، سُہ کَرٕ ہا بہٕ فُلفِل، زِندٕ تھاو پَنٕنۍ یُس میٲنۍ نٔو پُے چھِ، تِمن تام واتناوٕ ہا بہٕ یہِ۔ تَتھٕے منٛز چھُ سُہ کران فٲصلہٕ کہِ بہٕ دِمہٕ، مےٚ چھُ وۄنۍ نوٚو گرٕ، بہٕ دِمہٕ اَتہِ گاڈٕ بَتہٕ۔ ییٚلہِ سُہ وۄنۍ یہِ گاڈٕ بَتہٕ سُہ اَمیُک شرٛنٛگ چھُ کران سٹارٹ، تَمہِ سۭتۍ کیٛاہ کیٛاہ گھٹنایہِ چھِ گژھان، یہِ چھُ تَتھٕے پٮ۪ٹھ یہِ گاڈٕ بَتہٕ۔ تُہۍ کٔرِو بَڑٕ انجاے یہِ پلے۔ بِلکُل، کنیا لال جی چھُ آسان گاڈٕ بَتہٕ دیُن۔ یہِ گاڈٕ بَتہٕ کِتھ پٲٹھۍ چھُ دِوان، کیٛاہ چھُ کران، بِچٲرِس کیٛاہ کیٛاہ مُصیٖبت چھِ یِوان، تہٕ پَتہٕ ییٚلہِ پٔزۍ پٲٹھۍ چھُس گرٕ دیوتا یِوان، سُہ یِیو تۄہہِ تٔتی لَگیو پَتہ تۄہہِ وٕچھنہٕ وِزِ تہٕ گرٕ دیوتا کیٛاہ چھُ تٔمِس سۭتۍ وَنان، کَتھ کَران۔ تہٕ ویسے راہُل جی، کٔشیٖرِ ٲس گرٕ دیوتا آسان، یُس زَن یہِ کہانی چھِ، أسۍ ٲسۍ گاڈٕ بَتہٕ دِوان، پَتہٕ ٲس نیٖج گاڈ تھاوان۔ تھوڑا ؤنِو تَتھ بارَس منٛز، اَتھ منٛز چھُ پوٗرٕ ذِکِر تَتھ خٲطرٕ۔ بِلکُل، اَتھ منٛز چھُ پوٗرٕ اَکھ یُس ٹریڈِشن اوس، یہِ گاڈٕ بَتہٕ کِتھ پٲٹھۍ چھُ دیُن، کیٛاہ چھُ تھاوُن، اَتھ منٛز کیٛاہ کیٛاہ ٲسۍ گژھان۔ یہِ چھُ بَڑٕ سٹیرِکل وییَس منٛز، یُس رایٹر چھُ، أمۍ چھُ بَڑٕ بہتریٖن لیوٗکھمُت یہِ۔ بہٕ اس لیے نہٕ کہِ یہِ چھُ پلے مےٚ کوٚرمُت، مگر یہِ چھُ تیوٗتاہ اَصٕل پلے۔ یہِ ییٚتہِ چھُ وٕچھُن، خٲلی جموں کشمیر، اراؤنڈ the اِنڈیاہَس منٛز یہِ پلے گوٚمُت۔ بِلکُل۔ اَتھ چھُ ہر کُنہِ جایہِ بَڑٕ ایپرِسیشن، بَڑٕ انجاے کوٚر لُکو۔ کیٛازِ یہِ چھُ اَکھ ڈایریکٹ میسیج دِوان اَسہِ کِتھ پٲٹھۍ چھُ تھاوُن یہِ۔ اَتھ منٛز یہِ کہانی چھِ وَنان، یِمو لۄکٕٹۍ شُرۍ چھِ، تِمو چھُنہٕ بوٗزمُتُے گاڈٕ بَتَس منٛز کیٛاہ کیٛاہ کہانی چھِ۔ اَتھ منٛز چھِ تِم وَنان، رایٹرَن چھِ تِم لیکھمٕتۍ تِم چیٖز کہِ ییٚلہِ گرٕ دیوتا اوس یِوان، اَتھ منٛز چھِ لیکھان تہِ سُہ، اَسہِ مہرا اوس بوٗزمُت، ییٚلہِ گرٕ دیوتا اوس کٔشیٖرِ یِوان، تَمہِ سۭتۍ ییٚلہِ سُہ پَکان اوس، تَمہِ سۭتۍ شرٛنٛگ شرٛنٛگ آواز ٲس سُہ۔ اَسہِ چھُ مہرا یہِ تہِ بوٗزمُت، لُکَن اوس تھاپرِ پٮ۪وان، یہِ تہِ چھُ بوٗزمُت۔ یا کٲنٛسہِ یہِ گرٕ دیوتا کِتھ پٲٹھۍ اوس یِوان، پَتہٕ کیٛاہ اوس گژھان، یہِ چھُ پوٗرٕ اَکھ کہانی اَتھ منٛز أمۍ لیٖچھمٕژ أمۍ رایٹر چھِ، بَڑٕ بہتریٖن اَکھ۔ یہِ پلے چھُ اَسہِ ضروٗری وٕچھُن۔ راہُل جی، اَتھ منٛز اوس تُہُنٛد اَکھ ڈایلاگ، مےٚ چھُنہٕ سُہ وُنہِ پوٗرٕ یاد، یہِ گوٚو نا سایکل پوٗرٕ، اگر تۄہہِ یاد چھُ پوٗرٕ ڈایلاگ، مےٚ چھُے سُہ یاد تھوڑا۔ سُہ ڈایلاگ چھُ یژھان وٕچھن والٮ۪ن خٲطرٕ ضروٗر وَنُن، سُہ ؤنِو پراپر ایکٹنگ۔ دَپان چھُس، یہِ چھے مہرا گگرن تہٕ برٛارٮ۪ن کھوژان۔ سُہ چھُ دَپان، اَتھ منٛز مہرا کیٛاہ چھُ؟ گگُر کھوژان برٛارِ، برٛٲر کھوژان ہوٗنِس، ہوٗن کھوژان نفرس، نفر کھوژان زنانہِ، گوٚو نا سایکل پوٗرٕ۔ پتہٕ چھُ سُہ والان تھپھ ہیٚٹھ تہِ، دَپان چھُس، ہے، ژٕ چھُکھا یہِ وَنان؟ تہٕ بہٕ چھُس وَننُک مطلب چھُ کہِ یہِ چھُ تیوٗتاہ بہتریٖن comedy play with message. Message, proper message چھِ۔ مےٚ چھِ پوٗرٕ پٲٹھۍ پتہ کہِ گرم چھُ، جوٗنس منٛز تہِ آسہِ، 14 جوٗن تہِ آسہِ گرم، مگر یہِ گرمی ورمی ژےٚ گژھِ دوٗر ییٚلہِ تُہۍ یہِ پلے وٕچھِو۔ پلے وٕچھِو، بِلکُل۔ تۄہہِ تَریو فِکرِ سٲنۍ بٔٹِل کیٛاہ ٲس اَتہِ، کہِ أسۍ کِتھ پٲٹھۍ ٲسۍ تہوار مَناوان، کِتھ پٲٹھۍ خوشی سان، کِتھ پٲٹھۍ ٲسۍ، کیٛاہ ٲسۍ أسۍ کَران، یہِ تَریو تۄہہِ پوٗرٕ فِکرِ۔ صرف تۄہہِ نہٕ، یِم نٔو جنریشن چھِ لۄکٕٹۍ، یِمو نہٕ یِم وٕچھمٕتۍ تہِ چھِ، تِمن تَرِ پوٗرٕ اَمِچ ہسٹری پَتہ۔ یہِ چھُ اس لیے ضروٗری وٕچھُن۔ بِلکُل، بہٕ وَنہٕ بیٚیہِ اَکہِ لَٹہِ سارنٕے وٕچھن والٮ۪ن کہِ 14 جوٗن شامنَس 5 بجے ابنیو تھیٹرَس منٛز یی یہِ گاڈٕ بَتہٕ پلے، یُس زَن راکیش روشن بٹ جی یَن چھُ لیوٗکھمُت، مےٚ چھُ ڈایریکٹ کوٚرمُت۔ پیٖر پنچال آرگنایزیشن چھِ، یُس زَن سٲنۍ رِناونڈ رمیش ہانگلوٗ جی چھِ، پریزیڈنٹ پیٖر پنچالٕکۍ، شاردا ریڈیو چھِ تِم اون کران، تِہنٛدِ بینر انڈر یی کرنہٕ۔ تہٕ مےٚ چھُ رِکویسٹ تۄہہِ سارنٕے کہِ یِتھ پٲٹھۍ تۄہہِ ماتا للیشوری ہِنٛدِ پلیس پیار دِتوٕ، سُے پیار چھُ یَتھ تہِ دیُن۔ گرمس چھُنہٕ کھوژُن کینٛہہ۔ کیٛازِ راہُل؟ بِلکُل، یہِ چھُ ویٖکینڈ تھیٹر، اَمی بہانہٕ کرو أسۍ اَسنا گِنٛدنا تہِ کرو تَتہِ، بیٚیہِ چھِ اکھ میسیج تہِ، بِلکُل۔ کیٛاہ چھِ سانہِ کمیونٹی، یُس أسۍ یَکُت چھِ وَنان، یہِ چھُ سُے ہاوُن، یہِ چھُ سُے اکھ، ییٚتٮ۪ن أسۍ انجاے تہِ کرو، وٕچھو تہِ، اَسو گِنٛدو، یہِ چھُ ضروٗری واتُن سارنٕے۔ گرمُک چھُنہٕ کینٛہہ، گرم چھُ، یہِ چھُ ہمیشہِ سیٖزنل آسان، یہِ چھُ یِوان گرم، ٹھنڈٕ، تۭر، اَتھ چھا کھوژُن آسان کانٛہہ؟ بِلکُل۔ خاص کر سٲنۍ کمیونٹی چھَنہٕ یِمن گرمن ورمن کھوژان کینٛہہ۔ سُہ ایگزامپل گوٚو راتھ، یِتھ پٲٹھۍ بھگوان گوپیٖناتھ آشرم منٛز سٲری یِن، یا تَمہِ برونٛٹھ ٲسۍ بیٚیہِ تہِ جایہِ، واریاہن جایَن چھِ آسان۔ تہٕ وۄنۍ وَنہٕ بہٕ اینڈس منٛز یی کہِ J&K Academy of Art, Culture, Language چھُ یہِ ساپتاہِک تھیٹر فیسٹیول کوٚرمُت سٹارٹ۔ اَتھ منٛز چھُ 14 جوٗن سون پلے گاڈٕ بتہٕ، راکیش روشن بٹ جی چھُ لیوٗکھمُت، مےٚ چھُ ڈایریکٹ کوٚرمُت تہٕ پیٖر پنچال آرگنایزیشن چھِ اَتھ کران پریزنٹ۔ تہٕ تۄہہِ سارنٕے چھِ رِکویسٹ کران بیٚیہِ اَکہِ لَٹہِ، سٲری وٲتۍزیو، أسۍ کرو تُہُنٛد انتظار۔ بیٚیہِ کٔرۍزیو یہِ شیئر واریاہ ضروٗر، تاکہِ ہر کٲنٛسہِ تام واتہِ یہِ میسیج۔ نمسکار۔